زامتر گوٚو أکِس گرس. کیاہ گوٚو؟ تَتہِ اوس ہش مَگر اوس کُنجوٗس. تٔمِس لگہِ ہا بلاے دٔسیا رَتہٕ چھِ بیٚیہِ ہِنٛز زبان. دوٚپمَس ژٕ کِتھ کٲٹھۍ آو واریاہ کٲلۍ آوُس. وۄنۍ ووٚن تہٕ مےٚ لگہِ ہا بُرانا کاچن بینگن شریٖف ٹماٹر مُبارک لٲکِر سبزین ہٕنٛدۍ ناو ہیٚنۍ کِتھ کٲٹھۍ اَدبہٕ سان. بینگن مُبارک، ٹماٹر شریٖف، آلوٗ مُبارک. بہٕ کیاہ رَنہٕ؟ سُہ تہِ اوس مگر سُہ اوس پیٚٹھِم پَلو. کیاہ اوس؟ دوٚپمَس دوٚپمَس موجی ییٚلہِ بہٕ بےٚ وضوٗ چھُس نا آسان بہٕ چھُس نہٕ یِمن مُقدس سبزین ہٕنٛدۍ ناو زِ پٮ۪ٹھ. دوٚپمَس تیٚلہِ کیاہ؟ دوٚپمَس ژٕ اَنُن مۄنڈٕ کٔٹ کۄکُر اکھ. کیاہ؟ دوٚپمَس بہٕ تہِ چھُس خرابٕے. سُہ تہِ اَنُن کانٛہہ خرابٕے کۄکرا؟ خرابس لگہِ خرابٕے. خرابس کیاہ لگہِ؟ خرابٕے. خیر، مہمان گژھِ گژھُن مگر مہمانٕے چھِ اصوٗل الگ. ہاں، آدابی زندگی چھِ کِتاب اکھ، سۄ گژھِ مطالعس منٛز تھاوٕنۍ. ہاں، تتھ منٛز میلن تۄہہِ کینٛہہ اداب. لۄکٹٕے چھِ کِتاب، مختصرٕے.